السلام علیکم سٹوڈنٹس، آز چھُ اَسہِ کَرُن کوسچن نمبر 18 تہٕ بیٚیہِ باقٕے کوسچنز۔ چیپٹر چھُ ارتھمیٹک پروگریشنز، یہِ چھُ کلاس 10تھُک میتھُک چیپٹر تہٕ اَمہِ چی چھےٚ یہِ ترٛیٚیِم ایکسرسایز، یعنی ایکسرسایز 5.3۔ یہِ سوال چھُ وَنان، a spiral is made up of successive semicircles with centres alternately at A and B, starting with centre at A of radii 0.5 centimetre, 1 centimetre, 1.5 centimetre, 2 centimetre, as shown in figure. What is the total length of such a spiral made up of 13 consecutive semicircles? Take pi equal to 22/7. Hint: length of successive semicircles is L1, L2, L3, L4 and so on, with centers at A, B, A, B and so on respectively. یہِ چھُ سون کوسچن۔ اچھا، یَتھ کوسچنَس منٛز کیٛاہ چھُ؟ یَتھ منٛز چھُ اکھ سپایرل دِتھ، ٹھیٖک؟ اچھا، اگر تُہۍ چیک کٔرِو، یہِ سپایرل چھُ بَنیومُت سیمی سرکل۔ یہِ چھُ گۄڈٕنیُک سیمی سرکل، یہِ چھُ دوٚیِم semi circle and so on, ٹھیٖک؟ تَتھ سۭتۍ سۭتۍ اگر تُہۍ چیک کٔرِو، گۄڈٕنِکِس سیمی سرکل چھُ سینٹر A، دوٚیِمِس چھُ سینٹر B، ترٛیٚیِمِس کیٛاہ چھُ سینٹر؟ بیٚیہِ A، تہٕ ژوٗرمِس کیٛاہ چھُ سینٹر؟ بیٚیہِ B and so on, ٹھیٖک؟ بیٚیہِ چھُ بیٛاکھ چیٖز تَتھ سۭتۍ سۭتۍ دِتھ، یُس زَن گۄڈٕنیُک سیمی سرکل چھُ، اَتھ چھُ ریڈیس 0.5 سینٹی میٖٹر، دوٚیمِس کوٗتاہ چھُ ریڈیس؟ 1 سینٹی میٖٹر۔ یِتھَے کٔنۍ چھُ اوٚڑ اوٚڑ سینٹی میٖٹر اَتھ ریڈیس بَڑان، ٹھیٖک؟ تیٚلہِ ؤنِو سا تُہۍ کہِ اگر یہِ سپایرل چھُ بَنیومُت 13 سیمی سرکلزن ہُنٛد، تُہۍ ؤنِو سا اَمِچ ٹوٹل لینٛگتھ کۭژاہ آسہِ، ٹھیٖک؟ یَتھ منٛز چھِ ہِنٛٹ تہِ دِتھ، اَتھ سۭتۍ چھُنہٕ اَسہِ کانٛہہ تہِ غرض، ہِنٛٹ سۭتۍ پیٚیہِ نہٕ اَسہِ کانٛہہ تہِ فرق، ٹھیٖک؟ چلو کَرو یہِ سوال۔ یہِ چھُ کوسچن نمبر 18، ٹھیٖک؟ ییٚتہِ لیکھو گۄڈَے length of first semi circle، سُہ گوٚو L1، کَتھ برابر؟ اچھا، لینٛگتھ مطلب سرکمفرنس، ٹھیٖک؟ اچھا، اگر بہٕ تۄہہِ وَنہٕ سرکل سرکمفرنس کیٛاہ، تُہۍ دٔپِو 2 پائی r۔ پَتہٕ زَن بہٕ تۄہہِ وَنہٕ سیمی سرکلٕچ کیٛاہ، تُہۍ دٔپِو سر سیمی سرکل گوٚو ہاف آف سرکل، تیٚلہِ حظ گژھِ ڈِوایڈ باے 2، 2 تہٕ 2 گژھِ کینسل۔ تہٕ ایز رِزلٹ کیٛاہ درٛاے سیمی سرکلٕچ لینٛگتھ یا سرکمفرنس؟ سۄ گٔے کَتھ برابر؟ پائی rس برابر۔ دٮ۪ماغَس منٛز تھٲیِو، ییٚتہِ چھےٚ لینٛگتھ یا سرکمفرنس سیم، ٹھیٖک؟ اچھا، کیٛاہ چھِ یہِ سرکمفرنس؟ پائی r، ٹھیٖک؟ ییٚتہِ لیکھو یی پائی r، مگر لیکھو سۭتۍ سۭتۍ 1، کیٛازِ؟ کیٛازِ کہِ ریڈیس چھُ چینج گژھان، ٹھیٖک؟ اچھا، پایِک ویلیو دِمو نہٕ تام کینٛہہ، اِنٹوٗ کَروس R1، سُہ چھُ 0.5، یہِ بَنہِ 0.5 پائی سینٹی میٖٹر، ٹھیٖک؟ یِتھَے کٔنۍ ؤنِو سیکنڈ سیمی سرکلٕچ لینٛگتھ کیٛاہ آسہِ؟ سُہ گوٚو length of second semi circle، ٹھیٖک؟ سُہ گوٚو L2، چاہے تُہۍ A1 A2 لیکھِو یا L1 L2، ہِشی کَتھ، ٹھیٖک؟ یہِ بَنہِ کَتھ برابر؟ پائی R2، سُہ گوٚو پائی اِنٹوٗ 1، ٹھیٖک، یا 1.0، سُہ گوٚو پائی سینٹی میٖٹر یا 1 پائی سینٹی میٖٹر۔ یِتھَے کٔنۍ length of third semi circle، ٹھیٖک؟ یَتھ لیکھو یہِ تھٲڈ، سُہ گوٚو L3، ٹھیٖک؟ سُہ کَر برابر بَنہِ؟ سُہ بَنہِ پائی R3، سُہ گوٚو پائی اِنٹوٗ 1.5، سُہ گوٚو 1.5 پائی سینٹی میٖٹر، ٹھیٖک؟ یِتھَے کٔنۍ length of fourth semi circle، یَتھ لیکھوس فورتھ، ٹھیٖک؟ سُہ گوٚو یعنی L4، کَر برابر؟ پائی R4، سُہ گوٚو پائی اِنٹوٗ 2، سُہ گوٚو 2 پائی سینٹی میٖٹر، ٹھیٖک؟ And so on. اچھا، وۄنۍ اگر تُہۍ چیک کٔرِو ییٚتہِ پٮ۪ٹھ یور تام، پَتہٕ ییٚتہِ پٮ۪ٹھ یور تام تہٕ پَتہٕ ییٚتہِ پٮ۪ٹھ یور تام، کیٛاہ چھُ ایڈ گوٚمُت؟ 0.5 پائی۔ یہِ چھُ اوٚڑ پائی، یہِ چھُ 1 پائی، یہِ چھُ 1.5 پائی، یہِ چھُ 2 پائی، ٹھیٖک؟ یعنی اکھ فِکسڈ ٹٔرٕم چھےٚ ایڈ گٔمٕژ، ٹھیٖک؟ کیٛاہ تیٚلہِ چھےٚ AP بَنان؟ بِلکُل۔ ٹھیٖک، کیٛاہ لیکھوس بۄن کَنہِ؟ The above list of numbers forms an AP۔ اچھا، کامن ڈِفرنس کیٛاہ بَنہِ یَتھ؟ L2 minus L1، ٹھیٖک؟ کیٛازِ اَسہِ چھُ گۄڈَے روٚٹمُت A1 A2 چہِ جایہِ L1 L2، ٹھیٖک؟ L2 کیٛاہ چھُ؟ سُہ چھُ پائی سینٹی میٖٹر تہٕ L1 چھُ 0.5 پائی سینٹی میٖٹر۔ اگر أسۍ چیک کَرو، یہِ چھُ اَصلی 1 پائی ماینس اوٚڑ پائی، سُہ نیرِ اوٚڑ پائی، یعنی کہِ 0.5 پائی، ٹھیٖک؟ کٔڑ اَسہِ یَتھ منٛز ڈِفرنس، ٹھیٖک؟ اچھا، یِم کۭتیٛاہ سیمی سرکل چھِ؟ 13، ٹھیٖک؟ Number of semi circles، یِہوٚے رَٹو أسۍ n، کَتھ برابر؟ 13س برابر، ٹھیٖک؟ کیٛازِ کہِ اَسہِ چھِ ییٚتہِ ٹوٹل لینٛگتھ کَرٕنۍ، أسۍ کَرو سَمٕچ فارمولا ایپلاے، ٹھیٖک؟ کیٛاہ لیکھوس ییٚتہِ؟ ییٚتہِ لیکھوس sum of first n terms of an AP is given by، ٹھیٖک؟ ییٚتہِ کوٚر مےٚ بیٚیہِ کیٛاہ؟ A1 چہِ جایہِ L1 use, ٹھیٖک؟ چلو ترٛاوو ویلیوٗز، ٹھیٖک؟ Sn بَنہِ S13، ٹھیٖک؟ ییٚتہِ گوٚو n بیٚیہِ 13 باے 2، ٹھیٖک؟ 2L1 کیٛاہ چھُ؟ سُہ چھُ 0.5 پائی، ٹھیٖک؟ پلس n چھُ بیٚیہِ 13 ماینس 1، تہٕ d کیٛاہ چھُ؟ سُہ چھُ 0.5 پائی، ٹھیٖک؟ برونٛٹھ پَکو، 13 باے 2 روزِ یِتھَے کٔنۍ، 2 اِنٹوٗ 0.5 گوٚو 1 پائی یا پائی، ٹھیٖک؟ گوٚو ییٚتہِ لیکھو کیٛاہ؟ پائی، ٹھیٖک؟ پلس 13 ماینس 1 کیٛاہ گوٚو؟ سُہ گوٚو 12، ٹھیٖک؟ اِنٹوٗ کیٛاہ چھُس؟ 0.5 پائی۔ پَکو برونٛٹھ، یہِ گوٚو 13 باے 2، پائی روٗز یِتھَے کٔنۍ، 12 اِنٹوٗ 0.5 گوٚو 6 پاے۔ ٹھیٖک، یہِ بَنہِ 13 بائی 2، پاے پلس 6 پاے کیٛاہ گوٚو؟ سُہ گوٚو 7 پاے۔ ٹھیٖک، سُہ گوٚو کر برابر؟ 13 بائی 2 اِنٹوٗ 7۔ پایِک ویلیوٗ کیٛاہ چھُ؟ 22 بائی 7۔ کیٛازِ چھُ اَسہِ آمُت اورَے وَننہٕ کہِ پاے رٔٹِو سا 22 بائی 7 برابر۔ ٹھیٖک، اچھا، ییٚتہِ گژھِ کینسلیشن، 7 تہٕ 7 گژھِ کینسل، 2 1s are 2، 11s are۔ ٹھیٖک، تہٕ اَمہِ حساب کر برابر درٛاو اَسہِ S13؟ سُہ گوٚو 13 اِنٹوٗ 11، سُہ گوٚو 143۔ ٹھیٖک، تہٕ یہِ درٛاے سٲنۍ total length of 13 semi circles۔ یَتھ لیکھو بۄنہٕ کَنہِ یہِ کیٛاہ؟ Therefore total length of 13 consecutive semi circles۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو S13۔ ٹھیٖک، تہٕ سُہ کر برابر درٛاو؟ سُہ درٛاو 143 سینٹی میٖٹرس۔ ٹھیٖک، تہٕ یِتھ کٔنۍ گوٚو یہِ سوال تہِ کمپلیٖٹ۔ پَکو نیکسٹ کوسچنس کُن۔ کوسچن نمبر 19 چھُ وَنان، 200 logs are stacked in the following manner. 20 logs in the bottom row, 19 in the next row, 18 in the row next to it, and so on. See figure. In how many rows are the 200 logs placed and how many logs are in the top row? یہِ چھُ سون سوال، ٹھیٖک۔ سوالَس منٛز کیٛاہ چھُ آمُت وَننہٕ کہِ اَسہِ نِش چھِ 200 لٔکرِ ٹُکرٕ، ٹھیٖک۔ یِم چھِ آمٕتۍ کرنہٕ تَہہ باے تَہہ سٹیک، ٹھیٖک، یعنی کہِ پایل اپ آمٕتۍ کرنہٕ، ٹھیٖک۔ اچھا، گۄڈٕنِکِس تَہَس یا رووَس منٛز کٔژ لاگٕس چھِ؟ اَتھ منٛز چھےٚ 20 لاگٕس۔ دوٚیمِس منٛز کٔژ چھےٚ؟ 19۔ ترٛیٚیمِس منٛز کٔژ چھےٚ؟ 18۔ یِتھَے کٔنۍ چھِ اَکھ اَکھ لاگ گژھان کَم۔ سوال چھُ وَنان، تُہۍ ؤنِو سا، یِمَن 200 لاگسَن کٔژ روز بَنَن؟ یعنی گۄڈَے چھُ اَسہِ وَنُن نمبر آف روز، ٹھیٖک۔ دوٚیِم چیٖز چھُ وَنان سوال کہِ تُہۍ ؤنِو سا، یُس زَن ٹاپ رو آسہِ پَتہٕ، ٹھیٖک، یُس زَن یِمَن لاگسَن سٹیک کٔرِتھ ٹاپ رو بَنہِ، تَتھ منٛز کٔژ لاگس آسَن؟ ٹھیٖک، یہِ چھُ اَسہِ دوٚیِم پارٹ اَمہِ سوالُک، ٹھیٖک۔ چلو وٕچھو کِتھ کٔنۍ کَرو أسۍ سوال۔ ٹھیٖک، یہِ چھُ کوسچن نمبر 19۔ گۄڈٕ لیکھو ییٚتٮ۪تھ نمبر آف لاگس۔ In the first row. کٔژ چھِ فٔسٹ رووَس منٛز؟ 20۔ یِہے بَنہِ سٲنۍ گۄڈٕنِچ ٹٔرم، ٹھیٖک، یعنی A1، ٹھیٖک۔ یِتھَے کٔنۍ ؤنۍتو number of logs in the second row۔ ییٚتہِ لیکھو سیکنڈ، ٹھیٖک۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 19، یِہے بَنے سٲنۍ سیکنڈ ٹٔرم، یعنی A2۔ یِتھَے کٔنۍ number of logs in the third row۔ یہِ گوٚو تھٲڈ رو۔ کٔژ؟ 18۔ یہِ بَنیو سون A3، یعنی تھٲڈ ٹٔرم، ٹھیٖک۔ یِتھَے کٔنۍ number of logs in the fourth row۔ ییٚتہِ کیٛاہ لیکھوس؟ ییٚتہِ لیکھوس فورتھ رو۔ کَتھ برابر؟ 17۔ یہِ بَنیو سون A4، ٹھیٖک، اینڈ سو آن۔ ٹھیٖک۔ اچھا، کیٛاہ یُس زَن ییٚتہِ لِسٹ آف نمبرز چھُ، یہِ چھا AP؟ بِلکُل۔ کیٛازِکہِ ییٚتہِ گٔے اَکھ فِکسٕڈ ٹٔرم، اَکھ fixed number, and that is negative 1۔ 20 plus negative 1 کیٛاہ گوٚو؟ سُہ گوٚو 19۔ 19 پلس نیگیٹِو 1 کیٛاہ گوٚو؟ سُہ گوٚو 18۔ 18 پلس نیگیٹِو 1 کیٛاہ گوٚو؟ سُہ گوٚو 17۔ That means کہِ یُس زَن ییٚتٮ۪تھ لِسٹ آف نمبرز بَنہِ، یہِ چھُ اَکھ AP۔ بۄنہٕ کَنہِ لیکھوس یی، the above list of numbers forms an AP with common difference۔ اچھا، ییٚتہِ کیٛاہ چھُ کامن ڈِفرنس؟ A2 minus A1، یعنی 19 ماینس 20۔ سُہ کر برابر نیرِ؟ نیگیٹِو 1س برابر۔ ٹھیٖک، ؤنۍ تو گۄڈَے کیٛاہ چھُ اَسہِ وٕچھُن؟ گۄڈَے چھُ اَسہِ وٕچھُن نمبر آف روز۔ ٹھیٖک، ییٚتہِ لیکھو، let n be the number of rows۔ ٹھیٖک، گوٚو کۭتیاہ روز چھِ، تہِ چھِنہٕ اَسہِ پَے کینٛہہ، اَسہِ روٚٹ سُہ nس برابر۔ اچھا، ٹوٹل کٔژ لاگ چھِ؟ 200۔ ٹھیٖک، ییٚتہِ کیٛاہ لیکھو؟ ییٚتہِ لیکھو ییٚتہِ سۭتۍ۔ ٹھیٖک، کیٛاہ؟ Total number of logs, یعنی کہِ Sn کر برابر؟ 200، کیٛازِکہِ ٹوٹل چھِ 200 لاگس۔ ٹھیٖک، اچھا، اَسہِ لیوٚکھ ییٚتہِ اس لیے Sn، کیٛازِکہِ اَسہِ چھَنہٕ وٕنہِ n پَے کِہیٖنۍ۔ ٹھیٖک، اچھا، کیٛازِکہِ سم چھُ ییٚتہِ، تیٚلہِ کُس فارمولا گژھِ اٮ۪پلاے؟ سمیشن فارمولا۔ ییٚتہِ لیکھوس sum of first n terms of an AP is given by، چلو ترٛاوو ویلیوز۔ ٹھیٖک، اچھا، Sn کیٛاہ چھُ؟ Sn چھُ 200س برابر۔ ٹھیٖک، n چھَنہٕ پَیی، باے 2۔ ٹھیٖک، 2 A1 کیٛاہ چھُ؟ سُہ چھُ 20 پلس n minus 1 تھاوُن یِتھَے کٔنۍ، کیٛازِ n چھَنہٕ اَسہِ پَے کِہیٖنۍ۔ d چھُ نیگیٹِو 1۔ ٹھیٖک، 200 تہٕ بیٚیہِ n by 2، یِم روزن دۄنوَے یِتھَے کٔنۍ۔ ٹھیٖک، 20 20 گوٚو 40۔ ٹھیٖک، پلس n into negative 1 گوٚو نیگیٹِو n۔ ٹھیٖک، کیٛاہ لیکھوس ییٚتہِ؟ ییٚتہِ لیکھوس نیگیٹِو n۔ ٹھیٖک، ماینس ماینس گوٚو پلس تہٕ 1 1s are گوٚو 1، گوٚو ییٚتھی پلس 1۔ ٹھیٖک، 200 روزِ بیٚیہِ یِتھَے کٔنۍ تہٕ n by 2 تہِ روزِ یِتھَے کٔنۍ فِلحال۔ ٹھیٖک، یہِ گوٚو 40 پلس ماینس گوٚو ماینس n plus 1۔ ٹھیٖک، برونٛٹھ پَکو، یہِ گوٚو 200 یِتھَے کٔنۍ، این باے 2 تہِ یِتھَے کٔنۍ۔ 40 پلس 1 گوٚو 41 ماینس این، ٹھیٖک۔ اچھا، اَمہِ پَتہٕ کَرو یَتھ 2س یہِ ہسا ملٹِپلاے، یہِ بَنہِ 200 into 2 is equal to n into 41 minus n، ٹھیٖک۔ یا ؤنِو اَسہِ کوٚر تھرٛوٗ آوُٹ ملٹِپلاے باے 2، ٹھیٖک۔ یہِ بَنہِ 400 is equal to 41n minus n square، ٹھیٖک۔ اور کٔرِتھ ہٮ۪کو یِتھ کٔنۍ لیکھِتھ، 41n minus n square is equal to 400، ٹھیٖک۔ اَسہِ کوٚر صرف یَتھ اورٕ یورٕ، ٹھیٖک۔ اچھا، یہِ 400 تارُن یَپور، یہِ بَنہِ 41n minus n square minus 400 is equal to 0، ٹھیٖک۔ برونٛٹھ پَکو۔ اچھا، کیٛاہ یہِ چھا ییٚتٮ۪تھ کواڈریٹِک اِکویشن؟ بِلکُل، کیٛازِ کہِ یہِ چھِ ڈگری 2، ٹھیٖک۔ گوٚو اَمیُک مطلب گۄڈٕ کَرُن أسۍ رِپرٛزٮ۪نٛٹ کَتھ منٛز؟ کواڈریٹِک اِکویشن چہِ فارمہِ منٛز۔ یعنی کہِ گۄڈٕ یی این سکویر واجیٚنۍ ٹٔرم، پَتہٕ یی خٲلی این واجیٚنۍ ٹٔرم تہٕ پَتہٕ یی کانسٹنٹ ٹٔرم۔ کیٛاہ ییٚتٮ۪تھ کیٛاہ لیکھو گۄڈَے؟ گۄڈَے لیکھو ییٚتٮ۪تھ نیگیٹِو این سکویر، ٹھیٖک۔ پَتہٕ پلس 41n، پَتہٕ ماینس 400 is equal to 0، ٹھیٖک۔ کیٛازِ کہِ گۄڈٕنیُک کوفِشنٹ چھُ نیگیٹِو، ساینس گژھن چینج، ٹھیٖک۔ یہِ نیگیٹِو چھُ، یہِ بَنہِ پازِٹِو، یعنی ماینس بَنہِ پلس، یہِ بَنہِ پلس این سکویر، یہِ بَنہِ ماینس 41n تہٕ یہِ بَنہِ پلس 400، ٹھیٖک، is equal to 0۔ اچھا، یَتھ ہیٚکِو تُہۍ سپلِٹِنگ تہِ کٔرِتھ تہٕ کواڈریٹِک فارمولا تہِ اٮ۪پلاے کٔرِتھ، ٹھیٖک۔ بہٕ کَرٕ ییٚتہِ مگر سپلِٹِنگ، ٹھیٖک۔ وٕچھ سا، سپلِٹِنگ کِتھ کٔنۍ گژھِ؟ این سکویر روزِ یِتھَے کٔنۍ، minus 16n minus 25n plus 400 is equal to 0۔ کیٛاہ مطلب؟ مطلب گوٚو کہِ 400 اِنٹُو این سکویر گوٚو 400n square, ٹھیٖک۔ یِتھَے کٔنۍ 16n into 25n تہٕ کیٛاہ گوٚو؟ 400n square, ٹھیٖک۔ نمبر 1۔ نمبر 2، اگر أسۍ یِم زٕ سالو کرو، کیٛاہ بَنہِ؟ نیگیٹِو 41n؟ بِلکُل، ٹھیٖک۔ گوٚو یہِ سپلِٹِنگ چھےٚ برابر، ٹھیٖک۔ وۄنۍ ؤنۍ تو یِمن دۄن تہٕ یِمن دۄن منٛز کیٛاہ نیرِ کامن؟ گۄڈٕنِکٮ۪ن دۄن منٛز نیرِ این کامن، اَتہِ ہُریو این ماینس 16، ٹھیٖک۔ دوٚیمٮ۪ن دۄن منٛز 25، اَتہِ ہُریو بیٚیہِ n minus 16 is equal to 0، ٹھیٖک۔ اچھا، وۄنۍ کیٛاہ درٛاے اَسہِ نِش زٕ فیکٹرس؟ اکھ درٛاو این ماینس 25 تہٕ بیٛاکھ کیٛاہ درٛاو؟ n minus 16 is equal to 0، ٹھیٖک۔ اچھا، اَمہِ پَتہٕ چھِ اَسہِ پَے کیٛاہ چھُ، یا چھُ یہِ 0 برابر، نَتہٕ چھُ یہِ 0 برابر۔ چلو، فردر کرو سالو ییٚمہِ سایڈٕ، ٹھیٖک۔ کیٛاہ لیکھوس ییٚتہِ؟ لیکھوس، therefore n minus 25 is equal to 0 or n minus 16 is equal to 0، ٹھیٖک۔ یورٕ کرو سالو، یہِ بَنہِ n is equal to 0 plus 25۔ That means n-یُک value کیٛاہ درٛاو؟ سُہ درٛاو 25 برابر۔ اچھا، یورٕ کرو سالو، یہِ بَنہِ n is equal to 0 plus 16، تہٕ ایز اے رِزلٹ n-یُک ویلیو کیٛاہ درٛاو ییٚمہِ سایڈٕ؟ 16 برابر، ٹھیٖک۔ اچھا، ییٚتہِ چھِ دۄشوَے ویلیوز پازِٹِو، گوٚو أسۍ ہٮ۪کو نہٕ یِمو منٛز اکھ رِجیکٹ کٔرِتھ کینٛہہ۔ تیٚلہِ کیٛاہ چھُ صحیح جواب؟ کیٛاہ نمبر آف روز چھا 25 کِنہٕ نمبر آف روز چھِ 16؟ یہِ کِتھ کٔنۍ کرو أسۍ چیک؟ یہِ کرو أسۍ یِتھ کٔنۍ چیک۔ گۄڈٕنیتھٕے رَٹون أسۍ 25۔ ییٚتہِ لیکھو، if number of rows is equal to n is equal to 25، ٹھیٖک۔ گوٚو بہٕ چھُس وَنان کہِ ییٚتٮ۪تھ کۭتیٛاہ روز چھِ یِم؟ 25۔ تیٚلہِ بَنہِ پیٚٹھِم رو 25th رو، یعنی A25؟ بِلکُل، ٹھیٖک۔ گوٚو بہٕ لیکھٕ ییٚتٮ۪تھ یی، بہٕ لیکھٕ ییٚتٮ۪تھ therefore number of logs in the top row۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو A25، یعنی کہِ 25th رو، ٹھیٖک۔ کیٛازِ فٔسٹ رو اوس A1، second رو اوس A2، تیٚلہِ کیٛاہ بَنہِ 25th رو؟ سُہ بَنہِ A25، ٹھیٖک۔ مگر فارمولا حساب کر برابر چھُ A25؟ یہِ چھُ A1 plus 24D، ٹھیٖک۔ چلو ترٛاوو ویلیوز۔ A1 کیٛاہ چھُ؟ سُہ چھُ 20، کیٛازِ کہِ گۄڈٕنِکِس روَس منٛز کٔژ چھِ؟ 20 لاگس، ٹھیٖک۔ پلس 24، D یُک ویلیو کیٛاہ چھُ؟ سُہ چھُ نیگیٹِو 1 برابر اَسہِ کوٚڑمُت، ٹھیٖک۔ یہِ گوٚو 20 پلس ماینس ماینس 24، سُہ درٛاو نیگیٹِو 4 برابر، ٹھیٖک۔ کیٛاہ یہِ چھا پاسِبل کہِ ٹاپ روَس منٛز ہٮ۪کن نیگیٹِو لاگس ٲسِتھ؟ بِلکُل نہٕ کینٛہہ۔ That means اگر نہٕ یہِ ویلیو چھُ پاسِبل، تیٚلہِ چھُنہٕ n-یُک یہِ 25 ویلیو تہِ صحیح کینٛہہ، ٹھیٖک۔ یَتھ کیٛاہ لیکھو بۄنہٕ کَنہِ؟ یَتھ لیکھو بۄنہٕ کَنہِ which is not possible۔ Which is not possible، ٹھیٖک۔ اچھا، وۄنۍ کُس کرو چیک؟ وۄنۍ کرون n is equal to 16 check. یہِ کرون ییٚمہِ سایڈٕ۔ کیٛاہ لیکھوس؟ ییٚتہِ لیکھوس، if number of rows is equal to n is equal to کیٛاہ؟ 16، is equal to 16، ٹھیٖک۔ تیٚلہِ ؤنۍ تو therefore number of logs in the top row۔ تیٚلہِ کیٛاہ بَنہِ ٹاپ رو؟ سُہ بَنہِ A16۔ بِلکُل، کیٛازِ مےٚ ووٚن یَتھ کٔژ روز چھِ وۄنۍ؟ 16 روز۔ That means top رو بَنہِ A16، ٹھیٖک۔ فارمولا حساب کَتھ برابر؟ A1 plus 15D۔ چلو ترٛاوو ویلیوز۔ A1 چھُ 20 پلس 15، D یُک ویلیو چھُ نیگیٹِو 1، ٹھیٖک۔ یہِ بَنہِ 20 plus minus minus 15، 20 minus 15 گوٚو 5، ٹھیٖک۔ کیٛاہ یہِ چھا پاسِبٕل کہِ number of logs in the top row آسَن 5؟ بِلکُل۔ That means اگر یہِ ویلیوٗ چھُ پاسِبٕل، تیٚلہِ چھُ یہِ ویلیوٗ تہِ پاسِبٕل، ٹھیٖک۔ گوٚو that means سٲنۍ کریکٹ ویلیوٗز کیٛاہ بَنے؟ سٲنۍ کریکٹ ویلیوٗز بَنے نمبر آف روز کۭتیٛاہ؟ 16، تہٕ number of logs in the top row کٔژ؟ 5 برابر، ٹھیٖک۔ تہٕ یہِ لیکھو أسۍ یَتھ بۄن کَنہِ۔ کیٛاہ لیکھوس؟ Therefore number of rows is equal to n is equal to 16 and number of logs in the top row is equal to a 16 is equal to کَتھ برابر؟ 5 برابر، ٹھیٖک۔ تہٕ یِتھ کٔنۍ گوٚو یہِ سوال تہِ کمپلیٖٹ۔ پَکو نیکسٹ کوسچنَس کُن۔ یہِ چھُ ییٚمہِ ایٚکسرسایزِ ہُنٛد لاسٹُک کوسچن۔ یہِ کوسچن نمبر 20 چھُ وَنان، in a potato race, a bucket is placed at the starting point, which is 5 meter from the first potato, and the other potatoes are placed 3 meters apart in a straight line. There are 10 potatoes in the line. See figure. A competitor starts from the bucket, picks up the nearest potato, runs back with it, drops it in the bucket, runs back to pick up the next potato, runs to the bucket to drop it in, and she continues in the same way until all the potatoes are in the bucket. What is the total distance the competitor has to run? یہِ چھُ سون سوال، ٹھیٖک۔ اچھا، یَتھ منٛز چھِ ہِنٛٹ تہِ آمٕژ دِنہٕ۔ To pick up the first potato and the second potato, the total distance in meters run by the competitor is 2 into 5 plus 2 into 5 plus 3. اچھا، اَمہِ ہِنٛٹ سۭتۍ پیٚیہِ نہٕ اَسہِ کانٛہہ تہِ فرق، ٹھیٖک۔ چلو سَمجھو یہِ سوال کیٛاہ چھُ وَنان۔ سوال چھُ وَنان کہِ ییٚتہِ ہسا چھِ اَکھ پوٹیٹو ریس، یَتھ منٛز أکِس سٹریٹ لاینہِ پٮ۪ٹھ کیٛاہ چھِ آمٕتۍ ترٛاونہٕ؟ پوٹیٹوز، ٹھیٖک۔ تہٕ بیٚیہِ چھُ اَکھ بکٮ۪ٹ آمُت تھاونہٕ، مطلب اَکھ بالٹیٖن چھُ آمُت تھاونہٕ، ٹھیٖک۔ اچھا، گۄڈٕنیُک ٲلوٕ چھُکھ تھوٚمُت اَمہِ بالٹیٖن کھۄتہٕ کوٗتاہ دوٗر؟ 5 میٖٹر دوٗر، ٹھیٖک۔ تَمہِ پَتُک ٲلوٕ تہٕ بیٚیہِ یُس زَن یہِ گۄڈٕنیُک ٲلوٕ چھُ، اَتھ درمیان کۭژاہ ڈِسٹَنس چھِ؟ 3 میٖٹر، ٹھیٖک۔ تہٕ اَمہِ پَتہٕ چھےٚ باقیَن ٲلوَن درمیان تہِ کۭژاہ ڈِسٹَنس؟ 3-3 میٖٹر، ٹھیٖک۔ وۄنۍ سوال وَنان کہِ کمپِٹیٹرن ہسا کوٚر ییٚمہِ پوینٹ پٮ۪ٹھ سٹارٹ، گوٚو تُلُن گۄڈٕنیُک پوٹیٹو تہٕ ترٛووُن کَتھ منٛز؟ بکٮ۪ٹَس منٛز، ٹھیٖک۔ یِتھَے کٔنۍ کوٚرُن وۄنۍ اَتی پٮ۪ٹھ سٹارٹ، گوٚو تُلُن دوٚیِم پوٹیٹو تہٕ ترٛووُن بکٮ۪ٹَس منٛز، ٹھیٖک۔ یِتھَے کٔنۍ تُلۍ أمۍ کٔژ پوٹیٹوز؟ 10 پوٹیٹوز۔ تیٚلہِ ؤنِو سا، 10 ٲلوٕ یا 10 پوٹیٹو تُلنہٕ خٲطرٕ کۭژاہ ڈِسٹَنس پیٚیہِ أمِس ٹوٹل رن کَرٕنۍ، ٹھیٖک۔ یہِ چھُ سون سوال۔ چلو کَرو یہِ سوال۔ یِہَن چھَنہٕ اَسہِ ضوٚرَتھ کینٛہہ، کیٛازِکہِ اَسہِ سَمٕجھ یہِ سوال، ٹھیٖک۔ چلو وٕچھو یہِ سوال کِتھ کٔنۍ کَرو۔ یہِ چھُ کوسچن نمبر 20، ٹھیٖک، یعنی لاسٹ سوال، ٹھیٖک۔ یَتھ ہٮ۪کو ییٚتٮ۪تھ distance run to pick up the first potato. سُہ کوٗتاہ گوٚو؟ وٕچھ تو، ییٚتہِ پٮ۪ٹھ کوٚرُن سٹارٹ، یور گٔے تہٕ واپس آے، یعنی کہِ 5 تہٕ 5 کٔژ گٔے؟ 10۔ أسۍ لیکھو یِتھ کٔنۍ، کِتھ کٔنۍ؟ 2 اِنٹُو 5۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 10 میٖٹرس۔ تہٕ یہِ بَنے سٲنۍ گۄڈٕنِچ ٹٔرم، یعنی کہِ A1، ٹھیٖک۔ یِتھَے کٔنۍ کیٛاہ کَرو؟ یِتھَے کٔنۍ لیکھو distance run to pick up the second potato، ٹھیٖک۔ ٹھیٖک، ییٚتہِ لیکھو سیکنڈ، ٹھیٖک۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 5 پلس 3۔ کیٛازِ یہِ گٔے یور، پَتہٕ آیہِ واپَس، یعنی کہِ 5 پلس 3 گژھِ ملٹِپلاے 2 سۭتۍ، یعنی کہِ یہِ بَنہِ یِتھ کٔنۍ۔ ییٚتہِ لیکھو 2 اِنٹُو 5 پلس 3۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 2 اِنٹُو 8۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 16۔ یِہے بَنہِ سٲنۍ سیکنڈ ٹٔرم، یعنی A2، ٹھیٖک۔ یِتھَے کٔنۍ distance run to pick up the third potato، ٹھیٖک۔ ییٚتہِ لیکھوس یعنی تھٲڈ پوٹیٹو، ٹھیٖک۔ سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 2 اِنٹُو، سُہ کوٗتاہ گوٚو؟ وٕچھ تو، اَکھ یِم پانٛژھ، یِم ترٛےٚ تہٕ یِم ترٛےٚ، یِمَن ترٛیٚشوٕنی گژھِ ایڈ تہٕ گژھِ اِنٹُو 2۔ کیٛازِ یہِ گٔے ییٚتہِ پٮ۪ٹھ یور تام تہٕ پَتہٕ آیہِ واپَس، ٹھیٖک۔ That means کہِ ییٚتٮ۪تھ بَنہِ اَسہِ تھٲڈ ٹٔرم کیٛاہ؟ 2 اِنٹُو 5 پلس 3 پلس 3۔ سُہ گوٚو 2 اِنٹُو 11۔ سُہ کَتھ برابر گوٚو؟ سُہ گوٚو 22۔ یِہے بَنے سٲنۍ تھٲڈ ٹٔرم، ٹھیٖک۔ یِتھَے کٔنۍ ؤنۍ تو distance run to pick up the fourth potato، ٹھیٖک۔ ییٚتہِ لیکھوس فورتھ۔ فورتھ خٲطرٕ کیٛاہ؟ 5 پلس 3 پلس 3 پلس 3 اِنٹُو 2، ٹھیٖک۔ کیٛاہ لیکھوس؟ سُہ گوٚو 2 اِنٹُو 5 پلس 3 پلس 3 پلس 3، ٹھیٖک۔ سُہ گوٚو 2 اِنٹُو 14۔ سُہ کَتھ برابر گوٚو؟ سُہ گوٚو 28 برابر۔ یِہے بَنے سٲنۍ fourth term and so on، ٹھیٖک۔ کیٛاہ یہِ تہِ چھا ییٚتٮ۪تھ AP؟ بِلکُل۔ اگر تُہۍ چیک کٔرِو کہِ اکھ فِکسٕڈ ٹٔرم چھِ آمٕژ ایڈ کرنہٕ، اکھ فِکسٕڈ نمبر چھُ آمُت ایڈ کرنہٕ، that is 6۔ 10 plus 6 گوٚو 16، 16 پلس 6 گوٚو 22 تہٕ 22 پلس 6 گوٚو 28۔ That means ییٚتہِ یُس یہِ لِسٹ آف نمبر چھُ، یہِ چھُ اکھ AP۔ ییٚتہِ لیکھو أسۍ یہِ کیٛاہ، the above list of numbers forms an AP۔ ٹھیٖک۔ اچھا، with common difference. Common difference کَتھ برابر چھُ آسان؟ A2 minus A1۔ اچھا، A2 کیٛاہ چھُ؟ A2 چھُ اَسہِ 16 تہٕ A1 کیٛاہ چھُ؟ سُہ چھُ 10۔ تہٕ کامن ڈِفرنس کیٛاہ بَنہِ اَمہِ حسابہٕ؟ 6 برابر۔ ٹھیٖک۔ اچھا، ٹوٹل کٔژ پوٹیٹوز چھِ؟ یِم چھِ 10۔ ٹھیٖک، یہِ بَنیو سون N۔ ییٚتہِ لیکھوس number of potatoes comma N is equal to 10۔ ٹھیٖک۔ اچھا، کیٛازِکہِ اَسہِ چھِ ٹوٹل ڈِسٹنس وٕچھِنۍ کۭژاہ چھِ۔ ٹھیٖک، تَمہِ خٲطرٕ کیٛاہ کَرو؟ سَمٕچ فارمولا۔ چلو کَرو فارمولا یوٗز۔ کیٛاہ چھُ formula? Sum of first N terms of an AP is given by۔ ٹھیٖک۔ اچھا، ؤنۍ تو N کیٛاہ چھُ؟ N چھُ 10 برابر۔ ٹھیٖک، چلو ترٛاوو ییٚتٮ۪تھ N-ُک ویلیو 10۔ یہِ بَنہِ S10 is equal to N گوٚو بیٚیہِ 10 برابر، ڈِوایڈ باے 2۔ ٹھیٖک، 2 A1 کیٛاہ چھُ؟ A1 چھُ اَسہِ 10 برابر۔ ٹھیٖک، گوٚو اِنٹوٗ S10۔ ٹھیٖک، پلس N چھُ 10 بیٚیہِ۔ ٹھیٖک، ماینس 1 اِنٹوٗ D اگر أسۍ چیک کرو، سُہ چھُ 6 برابر۔ ٹھیٖک، ییٚتہِ لیکھو اِنٹوٗ 6۔ چلو یہِ کرو سالو۔ یہِ گوٚو 10 باے 2، یہِ گوٚو 2 10s are 20 plus 10 minus 1 گوٚو 9 اِنٹوٗ 6۔ 10 باے 2 روزِ بیٚیہِ یِتھَے کٔنۍ۔ ٹھیٖک، یہِ گوٚو 20 پلس 9 اِنٹوٗ 6 گوٚو 54۔ ٹھیٖک، 10 باے 2 روزِ یِتھَے کٔنۍ اِنٹوٗ 20 پلس 54 گوٚو 74۔ ٹھیٖک، ییٚتہِ گژھِ کینسلیشن کیٛاہ؟ 2 1s are 2، 5s are۔ ٹھیٖک، تہٕ اَمہِ حسابہٕ کیٛاہ درٛاو سون S10؟ سُہ درٛاو 5 اِنٹوٗ 74۔ تہٕ سُہ کَتھ برابر گوٚو؟ سُہ گوٚو برابر 370۔ ٹھیٖک، گوٚو that means 10 ٲلوٕ پِک اپ کرنہٕ خٲطرٕ کۭژاہ ڈِسٹنس چھِ أمِس رن کَرٕنۍ؟ 370 میٖٹرس۔ ٹھیٖک، ییٚتہِ لیکھوس بۄنہٕ کَنہِ کیٛاہ؟ Therefore distance run to pick up 10 potatoes is equal to کَتھ برابر؟ S10 is equal to 370 meters۔ ٹھیٖک، تہٕ یِتھ کٔنۍ گٔے یہِ ایٚکسرسایز تہِ کمپلیٖٹ۔ اُمید چھِ کران تۄہہِ آسہِ پوٗرٕ ویٖڈیو آمُت سمجھ۔ لایک، شیئر تہٕ سبسکرایب کٔرۍزیو۔ تہٕ شُکریہ تُہُنٛد پوٗرٕ ویٖڈیو وٕچھنہٕ خٲطرٕ۔ خدا حافظ۔